پانٛژن ساسن ہُنٛد بوٗٹھ، اکہِ دۄہ لٲگِو مٲلِس نیاے، مےٚ گژھِ آسُن یہِ موبایل، بیٚیہِ دۄہ گژھِ آسُن یہِ موبایل، دہن دہن لچھن أنۍ تو موبایل. موبایلہٕ سۭتۍ چھا کامیٲبی؟ کامیٲبی چھا؟ پانٛژھ ہَتھ لاگہٕ تہٕ پَنُن مَس تہٕ شیرنَس، پانٛژن ہَتن ہُنٛد کَٹٲے چھُ کران آز نوجوان، دَپان بہٕ چھُسٕے نہٕ عام نایِن بٲیِس نِش گژھان کیٚنٛہہ. اَمہِ خٲطرٕ چھُ الگ سرینگرَس منٛز اکھ دُکانہ اکھ، مےٚ چھُ لگان پانٛژھ ہَتھ مَس، ترٛےٚ گنٹہٕ چھِ مےٚ لگان اگر بہٕ پیٖشنن گژھٕ مَس شیرنہٕ خٲطرٕ، دِگر تہِ ٲسۍ شام تہِ ٲسۍ. اَمہِ سۭتۍ چھا کامیٲبی؟ کامیٲبی چھا؟ کامیٲبی کَمہِ سۭتۍ ٲس؟ کامیٲبی ٲس ییٚمہِ ساتہٕ ژٕ یَتھ دِلَس دِیہَکھ غذا. کُس غذا؟ یَتھ شیخن ہُنٛد، شیخ نوٗر دیٖن سٲری پٔرِو رحمت اللہ. تُہُنٛد دِل چھے گاڈ تۄہہِ حکیٖمو تھاوُن، ذِکرِ ہُنٛد پوٗن دِس لَسیو تَوَے، نٮ۪ماز چھے زٔمیٖنَس حل زَن وَوُن، اَدبٕچ نٮ۪نٛدٕ کَرُس تہٕ کھَسیو تَوَے. آز گوٚو کُنتٕرٛہ رَجب، آز کیٛاہ گوٚو کُنتٕرٛہ رَجب، پَتہٕ چھَنہٕ کُنتٕرٛہ یِیا کِنہٕ تٕرٛہ، اللہ تعالیٰ چھُ بیٚہتھ. آز اوس کُنتٕرٛہ دۄہَس، وۄنۍ ییٚلہِ کُنتٕرٛہ دۄہَس گوٚبرِ مےٚ عدیٖز میٛٲنۍ شفیٖق پٔتمِس ماہِ رمضانَس تہٕ یَتھ ماہِ رمضانَس تام گٔے کارِ، وۄنۍ چھُ آخرت، سُہ گوٚو شابان، چھُنہ آخرت ماہ. زِ بہٕ وَنان پَنٕنہِ شُہامہِ کِس مُسلمانَس، وارپال کِس مُسلمانَس، گاندربل کِس مُسلمانَس، وَنہٕ پٔتمہِ ماہِ رمضان پٮ۪ٹھ یَتھ ماہِ رمضانَس تام کٔژِ لَٹہِ چھُ کوٚرمُت قۄرانِ مجیٖدَس گردان؟ کِنہٕ ماہِ رمضان ییٚلہِ مۄکلیو ژےٚ چھُتھ قۄران پوٚرمُت پٔٹِتھ گرے؟ دِلَس چھِ کھاے کھٔژمٕژ، کوٗتاہ قۭمتی شَمپوٗ مَتھ پَنٕنِس ریشَس، پَنٕنِس کَلَس، خوٗبصوٗرتی چھَنہٕ اَمہِ سۭتۍ کیٚنٛہہ، خوٗبصوٗرتی کَمہِ سۭتۍ چھِ؟ دِل چھے راڈ تۄہہِ حکیٖمو تھاوُن، ذِکرِ ہُنٛد پوٗن دِس لَسیو تَوَے، ذِکرِ ہُنٛد پوٗن دِس لَسیو، نٮ۪ماز چھے زٔمیٖنَس پھل زَن وَوُن، اَدبٕچ نٮ۪نٛدٕ کَرُس تہٕ کھَسیو تَوَے. اَقِمِ الصَّلَاةَ لِدُلُوكِ الشَّمْسِ إِلَى غَسَقِ اللَّيْلِ وَقُرْآنَ الْفَجْرِ إِنَّ قُرْآنَ الْفَجْرِ كَانَ مَشْهُودًا. سُمن پتہٕ ٲسۍ قُرآنِ مجیٖد زیادٕ پَران، نٮ۪مازن منٛز، تِلاوتَس منٛز، اَمہِ ساتہٕ چھُ خصوٗصی ٹیٖم اکھ فرشتن ہُنٛد یِم تُہُنٛد قُرآنِ مجیٖد بوزنہٕ خٲطرٕ. پٔتمہِ رمضان پٮ۪ٹھ ماہِ رجبہٕ کِس ٲخری تٲریٖخس تام کٔمۍ چھُ پوٚرمُت فجر نٮ۪ماز باجماعت؟ ییٖتیٛاہ اِجتِماز آسُن، اگر پَتہٕ فجر مِس گژھِ شوٗب چھا؟ مُشتاق احمد ویٖری ٲسۍ تَن واز پَران، صدرِ جمعیت ٲسۍ تَن واز پَران، کانٛہہ بوٚڑ عٲلِم ٲسۍ تَن یا مےٚ ہیوٚت طالبہِ علم، شوٗب چھِ تیٚلہِ ییٚلہِ واز بوزنہٕ پَتہٕ زِندگی منٛز یی.